مسلہٕ چھُ کہِ اکھ انسان ییٚلہِ عبادت کران چھُ، پتہٕ چھُ تھاوان سُہ اتھ منٛز یہِ اُمید کہِ مےٚ میلہِ اتھ پٮ۪ٹھ کانٛہہ جزا، مےٚ میلہِ اتھ پٮ۪ٹھ معاوضہٕ۔ تہٕ کینٛہہ لوٗکھ ہسا چھِ ونان، یہِ گوٚو تجارت۔ کینٛہہ لوٗکھ چھِ ونان، یہِ گوٚو تجارت۔ تہٕ اس لیے ییٚلہِ وۄنۍ تجارت ونان تِم، پتہٕ کیٛاہ ونان تتھ تجارت ؤنِتھ؟ ییٚلہِ تِم ونان، یہِ گوٚو تجارت، پتہٕ کیٛاہ ونان تجارت پتہٕ؟ رۄب فرماوان قرآنِ کریٖمس منٛز تِہنٛدِس اتھ لفظس گۄڈے تشریح، کاش تِم وٕچھان سُہ۔ رۄب فرماوان، "أولئك يرجون تجارة لن تبور۔" یِمو بنٲو پام، رۄبن چھُ گۄڈے تتھ تھوٚومُت وضاحت کٔرِتھ۔ فرمان رۄب صالحیٖنن ہٕنٛز، قرآنِ مجیدس منٛز وٕچھِو تُہۍ یہِ پانہٕ۔ رۄب فرمان، "أولئك يرجون تجارة"، یِمن لوٗکن چھِ تمہِ تجارتٕچ اُمید، "لن تبور"، یتھ نہٕ زٕہٕے خسارٕ گژھِ۔ گوٚو، اگر یہِ تجارت چھُ تُہنٛدِ لفظہٕ، رۄبن چھُ یہِ تجارت ہٮ۪تھ قبوٗل کوٚرمُت۔ امہِ پتہٕ روٗد مسلہٕ قرآنی جواب، سُہ چھُ اتھ مزید قرآنِ مجیدس منٛز چھُ واریاہن جاین، "بما كنتم تعملون، بما كنتم تعملون"۔ یہِ چھُ تۄہہِ تتھ بدلہٕ یہِ کینٛژھا تُہۍ دُنیاہس منٛز کران ٲسِو۔ حالانکہ یتھ چھِ زٕ پہلو، شاید ما ونیو مےٚ پٔتمہِ لٹہِ کُنہِ وِزِ۔ اکھ چھُ سون پہلو، أسۍ دپو سون پہلو، بیٛاکھ چھُ رۄبہٕ سُنٛد پہلو یا سایڈ یا ڈایمٮ۪نشن۔ اگر أسۍ پننہِ اعتبارٕ ونو، اسہِ پزِ ہمیشہِ یی تھاوُن کہِ سانٮ۪ن عملن چھُنہٕ کِہیٖنۍ۔ اگر تِمن پٮ۪ٹھ نوبت وٲژ بدلس پٮ۪ٹھ، تیٚلہِ أسۍ ختم۔ تتہِ چھُنہٕ سانٮ۪ن عملن پٮ۪ٹھ اسہِ میلن وول کِہیٖنۍ۔ اسہِ کتھ پٮ۪ٹھ چھےٚ نظر؟ رۄب سٕنٛدِس رحمس تہٕ فضلس پٮ۪ٹھ۔ مگر رۄب سٕنٛز ذات چھِ یہِ کہِ رۄب چھُ فرمان اسہِ واریاہن جاین، تۄہہِ میلن نعمتہٕ، تۄہہِ میلن دارالقرار، تۄہہِ میلہِ یہِ، تۄہہِ میلہِ یہِ، یہِ آسہِ تتھ بدلہٕ یہِ کینٛژھا تُہۍ دُنیاہس منٛز کران چھِو۔ ییٚلہِ رۄب فرمایہِ، أسۍ دپو، "ژےٚ کیٛازِ کٔرٕتھ اسہِ پٮ۪ٹھ یہِ مہربٲنی؟" وۄنۍ یۄس نہٕ سۄ مہربٲنی ضروٗرت چھِ، یہِ چھُ بُنیٲدی یہِ تہِ اکھ صوفیان ہُنٛد فلسفہ اکھ ییٚتہِ کہِ یِتھ پٲٹھۍ تِم ونان چھِ، اکھ تِہُنٛد شخص درٛاو، واللہ اعلم، یہِ چھُ بعضے حسن بصری یس کُن منسوب یِوان کرنہٕ، رحمۃ اللہ علیہ۔ مےٚ چھُ اُمید کہِ تِم چھِ مبرا یِمو خرافاتو نِش، کہِ تِم درٛاے، دوٚپُکھ، شمع زٲلِتھ بیٚیہِ آبہٕ گِلاس ہٮ۪تھ، دوٚپُکھ، "بہٕ ہسا کرٕ ییٚمہِ شمع سۭتۍ زالہٕ بہٕ جنت، نعوذ باللہ۔" تہٕ آبہٕ گِلاس ہٮ۪تھ درٛاے، دوٚپُکھ، "یہِ ترٛاوٕ بہٕ جہنمس، یُتھ کہِ لوٗکھ نہ کرن جنت کہِ اَمہِ طمع سۭتۍ عبادت، نہ کرن تِم جہنم کہِ خوف سۭتۍ۔" مگر مےٚ ؤنۍ تو تُہۍ، رسول اکرم صلی اللہ علیہ وسلم ییٚمہِ وِزِ نماز ٲسۍ پران، یہِ چھُ صحیح روایت، یُس زن تۄہہِ الحمدللہ بوٗز، یُتھُے جنتُک ذِکر اوس یِوان، کیٛاہ ٲسۍ کران؟ ٲسۍ نا سوال کران اللہ تعالیٰ ہس، یُتھُے جہنمُک ذِکر اوس آسان، کیٛاہ ٲسۍ کران؟ پناہ منٛگان۔ اَمہِ پتہٕ فرمووُکھ، "إذا سألتم الله الجنة فاسألوه الفردوس فإنه أعلى الجنة۔" رۄبس ٲسِو منٛگان جنت، مگر منٛگان کُس ٲسۍزیوس؟ فردوس، تِکیٛازِ سُہ چھُ ساروی کھۄتہٕ تھوٚد۔ اس لیے تہِ "يدعون ربهم رغبا ورهبا"، قرآنِ کریٖمس منٛز اللہ تعالیٰ مومنن ہٕنٛز صفات بیان کران۔ تِم چھِ رۄبس نِش ڈران ڈران، بیٚیہِ رۄبس نِش رغبت تھاوان تھاوان رۄبس زارٕ پارٕ کران۔ گوٚو سون رۄبس سۭتۍ یُس یہِ تعلق چھُ، یہِ چھُ رۄب پانے ڈِفاین کران یہِ کِتھ پٲٹھۍ آسہِ۔ اتھ منٛز آسہِ کُنہِ جایہِ خٲہِش تہٕ آرزوٗ تہٕ کُنہِ جایہِ آسہِ ڈر۔ تہٕ یۄس انسان، یہِ چھُ قرآنی اعتقاد، یۄس انسانس اتھ سۭتۍ برابری چھنہٕ، تس ونو، "إذا لم تستحي فاصنع ما شئت"، ییٚلہِ نہٕ ژےٚ حیا آسی، تیٚلہِ چھے ژےٚ وتہٕ یَلہٕ۔ یس ایمان آسہِ قرآن و سنتس پٮ۪ٹھ، تس خٲطرٕ چھُ یہِ صحیح کہِ سُہ آسہِ رۄب سٕنٛدِ فضلٕچ، بیٚیہِ جنتُک، بیٚیہِ رۄبس نِش اعزازاتن ہٕنٛز اُمید ہٮ۪تھ عبادت تہِ کران تہٕ دعا تہِ کران۔ تہٕ بیٚیہِ رۄب سٕنٛدِ عذاب و عقابُک، جہنمُک، یِمو برزخی سختین ہُنٛد، دُنیٲوی سختین ہُنٛد ڈر تھٲوِتھ تِمو نِش رۄبس نجات منٛگان، بیٚیہِ تٔمۍ سٕنٛزو نافرمانیو نِش تہِ پتھ روزان۔